تۄہہِ کیٛاہ حظ سلیٖمہ؟ قۄربان وۄنۍ لگہِ۔ تۄہہِ ہسا تھووُے أنِتھ بوٚڑ داند۔ مےٚ ہے دوٚپ پَتہٕ چھُنہٕ یِوان اَننَے۔ مےٚ ہے لوگُے لگے گۄڈَے غنی کھٔرِس سۭتۍ لڑٲے۔ مےٚ دوٚپُس، نہ، نہ، ژٕ چھُکھ نہٕ پَتہٕ اَننٕے۔ یُہُس تھوٚو گۄڈَے أنِتھ لگے بَلاے۔ اَہنہِ تۄہہِ اوٚنوٕ۔ تَے واے، مےٚ ہے کَجاو رُہُن۔ دَپیٛاوُکھ ریٹہٕ تہٕ ریٹہٕ۔ تَے لَگہِ واے، دَپان تَتھ چھُ ووٚتھمُت آب، ریٹٕے بیٚیہِ واپَس۔ تَے سانہِ وِزِ لَگے بَلاے، سَمندَرَس گژھِ آب۔ بہٕ ہاے بامبرییَس، مےٚ دوٚپ 2 رٮ۪تھ کھیوٚو یِمو، مےٚ روٗد کھٮ۪نَے۔ مےٚ ہاے نیوٗ یِتھَے پٲٹھۍ کٔڑۍ کٔڑۍ، دَپان لَگے ریٹھٕے چھُ بیٚیہِ ؤژھمٕژ واپسٕے۔ اَڑٮ۪ن ہے وٕنہِ لَگے کَڑنٕے، دَپان مگر ریٹ گژھِ یُہُس اَصٕل رُہنَس۔ تَے وَلہٕ وۄنۍ ساجہِ، وٕچھ ہٮ۪تہٕ غمہٕ۔ ییٚلہِ گژھٮ۪س ریٹ تہٕ گوٚو جانٕے، ییٚلہِ نہٕ تہٕ پَتہٕ کیٛاہ پان ماروَے۔ نَے وٕچھُتھ نہ لَگہِ ہا پَرُس کیٛاہ گوٚو۔ مےٚ ہاے اوس زٔمیٖن ترٛکَس برابر پَرُس ؤیِتھ لَگے رُہُن۔ مےٚ دوٚپ بَس، مےٚ یی رۄپیہِ لَچھا۔ تَتھ آو نہٕ پَرُس لَگے بَلاے پَنُن تہِ۔ وۄنۍ وَیاوُم یُہُس کَمسٕے نہ۔ مےٚ دوٚپ اَتھ چھُنہٕ پَتہٕ روزان سیٚزرٕے۔ یُہُس چھِ دَپان سٲری ریٹہٕ تہٕ ریٹہٕ گژھن۔ تہٕ یہِ ہَے لَگے قٕسمَت۔ ییٚمِس یُتھ آسان لیکھِتھ تٔمِس تیوٗتاہ واتان۔ وَلہٕ وۄنۍ، أسۍ ہے ٲسۍ دَپان نہ، أسۍ ژھٕنو یہِ رُہَن ہَن کٕنِتھ، أسۍ ہے چھِ لَگے 5-6 کویِنٹَل۔ مےٚ دوٚپ ژھٕنو کٕنِتھ، أسۍ اَنہٕ ہاو قۄربان لَگہِ، اَسہِ ہے چھُے وٕنہِ اَننَے۔ اَدٕ اَتھ چھُ گوٚمُت بیٚیہِ پھانٕے، دَپان 2-5 رۄپیہِ چھِ وَژھمَژ بیٚیہِ واپسٕے۔ اَدٕ گژھِ نَتہٕ لَگے گاٹَے اگر کٕنو۔ تۄہہِ اَدٕ کیٛاہ ہاے، وۄنۍ چھُنہ لَگہِ بَلاے۔ تۄہہِ اگر یِتھَے کٔنۍ کٕنہٕ ہاوَے، یہِ ہاے اوس اوٚدرُے ووٚدرُے، وٕنکٮ۪ن لَگہِ ہا بَلاے، یی ہا اَتھ کِلوٗ 4 علاوٕ۔ وۄنۍ ییٚلہِ 10-12 دۄہَن گَرِ یہِ روزِ، یہِ چھُے پَتہٕ لَگے گژھان کَم، چھُ تَپٲرۍ تہِ گاٹَے گاٹہٕ۔ تۄہہِ وَلہٕ وۄنۍ چانے کَتھِ، یہِ قٕسمَتَس آسہِ تہٕ تہِ ہاے واتان بَلاے دِس۔ مگر سیٚزرَن نہ چھُے روزان کِہیٖنۍ۔ تۄہہِ اَسہِ ہے اوس لَگہِ ہا پانَس ہے چھے توتہِ پَتہٕے۔ اَسہِ تہِ ہے اوس پَرُس غلبہٕ ہٲس۔ پَتہٕ ییٚلہِ نہٕ وٲتی تہٕ پَتہٕ ییٚلہِ نہٕ دِتُکھ تہِ کینٛہہ، مےٚ ژھُن پَتہٕ گَرِ ژوٗرے کٕنِتھ۔ پَتہٕ دوٚپُم سُہ نیوٗکھ ژوٗرِ۔ اَہنہِ ییٚلہِ نہٕ آو تہِ کِہیٖنۍ۔ اَدٕ آزٕ چھُنہٕ بوہڑَن کانٛہہ کَتھ کَرنَس۔ سارنٕے چھُ پَتہ ساجہِ ژھٕنۍ مٲرِتھ اگر اَسہِ أمِس رۄہنہٕ پونٛسہٕ یا کینٛہہ ژھوڑ۔ یِمَن چھُے لَگے ہٲبَتھ۔ تۄہہِ اَکھتُے ٲسۍ وَنان یِم شٔمیٖمٕنۍ نہ۔ دَپان ٲسۍ أسۍ کَرو یُہُس تۄہے سۭتۍ قۄربان۔ وۄنۍ ٲسۍ وٕچھان ہورٕ یورٕ قۄربان چاروٲیَن بَننٕے نَے چھُکھ۔ یِم تہِ ہَے چھِ یِم پَتہٕ چاروٲے وٲلۍ نہ، ییٚتھۍ عیٖذ پٮ۪ٹھ یِمَن گُپنَن تہٕ یِمَن تیٖرَن کھالان۔ اَہنہِ یہِ باقیَن دۄہَن کٕنان ٲسۍ، آز تہِ کٕنہِ ہَن تی۔ یِمَن چھُ باسان کُنہِ سایڈٕ چھُ کٲشُر مجبوٗر نہ۔ بَس یِم تہِ چھِ أمِس لَگے کھرٛٮ۪س والان۔ تہٕ سٲری لَگے پنٛنہِ لالچہِ کھالان۔ وٕچھان چھَکھ نہ، اِنسان ژھٕنہِ ہا رُہُن کٕنِتھ، اَنہِ ہا قۄربان چاروٲے، اَتے ٲس بٕتھِ عیٖد، رۄپیہِ 10 لَگہِ ہَن ضوٚرَتھ۔ نیوٗ ہَس ٹاپَس پٮ۪ٹھ وٲلِتھ۔ وَلَے وۄنۍ، اَسہِ کٔشیٖرِ ہِنٛدٮ۪ن کوٚرُکھ بیٚیہِ دۄہَے یی۔ بَلاے دِس وۄنۍ، مےٚ نہ چھُ یِوان لَگے رُہنُک تہِ شوقٕے۔ پَرُس اوس تیٖتِس تاو نہٕ کِہیٖنۍ۔ یُہُس چھُ کَمسٕے، وۄنۍ أتھی ہا بَلاے دِس۔ أتھی ہا رۄپیہِ 10 سَختی ژَلہِ ہا توتہِ۔ ہَتَے سلیٖمہ، ژٕ ہَے چھَکھ زیادَے بامبران۔ سَمجھٕے چھُنہٕ مےٚ یِوان ژٕ کیٛازِ چھَکھ تَمبلان۔ تَے کینٛہہ نہ حظ چھُنہٕ۔ ہٮ۪تہٕ غم، تھایہِ پَتھ کُنَتھ لَگے وَتہٕ کیٛاہ۔ ترٛکھ پانٛژھ چھۄنٮ۪س، کینٛہہ نہ حظ چھُنہٕ پَرواے۔ ژےٚ ہا یِیی تَمہِ کھۄتہٕ زیادٕ اَتھ پونٛسہٕ پَتہٕ۔ وٕچھ زِ، ییٚلہِ ریٹ چھَنہ لَگہِ ہا گژھان، پَتہٕ نہ حظ چھُنہٕ یِوان اَتھِ یِم پونٛسہٕ کَپٲرۍ چھِ یِوان۔ اَدٕ ژٕ چھَکھ زیادَے بامبران، ژٕ نِہَکھ اوٚدرُے کٕنِتھ۔ تَے بَلاے دِس، مہ ہا لَگے ٹٮ۪نشَن۔ یِمَے چھِ کَران اَتھ، کھالان أتی، والان أتی نہ۔ یِتھ پٲٹھۍ چھُ باسان یِمَن کٔشیٖرِ ہِنٛدٮ۪ن 2 رٮ۪تھ مُفتٕے اَسہِ رُہُن۔ تَے سٲری کَران لَگہِ ہا بَلاے پنٛنہِ موٗجوٗبٕے۔ ییٚتٮ۪ن رۄپیہِ 10 یِوان، تَمے وِزِ کٕنان تہٕ تٔتنٕے کٕنان۔ وَلَے وۄنۍ مہ ہےٚ ٹٮ۪نشَن لَگے۔ اَتھ ہا یی اَصٕل رۄپَے، اَتھ ہا گژھِ ہاے کلاس ریٹ، وٕچھ زِ ہاے۔ نَے ساج، ژٕ وَن تہٕ مےٚ خۄدا رحم، یہِ میون بُرُش کَتہِ چھُو تۄہہِ تھوٚمُت؟ یہِ دَنٛدٕ بُرُشے۔ بہٕ یِمن دَنٛدن تُلہٕ ہا کھَے۔ ٲخرس پٮ۪ٹھے آیہِ وۄنۍ بٔڑ عیٖد۔ اہنہِ ناٹہٕ ژورے چھِ کھیٚنہِ۔ یِمن دَنٛدن تھاوٕ نا کھَے تُلِتھ۔ ژٕ ہَے چھَکھ کران ییٚتھۍ یَتھ بَجہِ عیٖذ پٮ۪ٹھ یِم چیٖز غٲب۔ ؤری کِس ؤرِیَس چھِ آسان أتی تاکھچَس پٮ۪ٹھ یِم ڈولان۔ بس یُتھُے بٔڑ عیٖد چھِ واتان، تیُتھُے کیبِن چھَکھ ژٕ یِم چیٖز کران غٲب۔ سمجھی چھُنہٕ مےٚ یِوان، توتہِ ناے چھُسی ژےٚ بہٕ کانٛہہ دُشمن۔ اہنہِ توتہِ ناے چھُے ژےٚ مےٚ سۭتۍ پِتراتھا تہٕ زٔمیٖن چھَمو کھیٚمٕژ، توتہِ ہاے چھُسی خاندار۔ اہنہِ کم از کم آس پننہِ دٮ۪ماغ تہِ سونٛچان۔ وۄنۍ کتہِ چھُتھ تھوٚمُت؟ تو تھاو تو وۄنۍ۔ گۄڈٕ ناو چھُے تگان وننُے بُرُش۔ زن چھِ کھَے تُلٕنۍ ششتٕرس، یتھ پٲٹھۍ چھُکھ ونان بُرُش، تو برٛیشو چھِ ونان۔ پَیی چھے نہٕ دیٖن دُنیہٕچ آسان، بٲلِتھ چھُکھ ییٚتہِ پٮ۪ٹھ ہور تام کتھٕ کران۔ اہن سا کھَے کھیوٚمُت برٛیشٕے چھُ۔ وۄنۍ لاگٮ۪کھ سُے ژےٚ وارَے کھَے کھسی یِمن دَنٛدن۔ اَنہٕ ہوتٮ۪ن دُکان پٮ۪ٹھ نٔو۔ زَن چھُ رۄپیہِ کرورس یِوان، ژےٚ چھُ رۄپیَن 10 کِنہٕ 20 یِوان۔ أتھۍ پٮ۪ٹھ چھُکھ ژٕ کھالان نکوٲڑۍ زوٗنہِ پٮ۪ٹھ۔ یہِ دِ نظر، ششتٕرو رگہٕ کیٛاہ چھے کھٔژمٕژ، کارا کُلہِ چھتھ نہ آسہِ دِژمٕژ، گیس مٮ۪نٹل چھُے زوتان زَن۔ تو روز ییٚتٮ۪ن دوٗر، دفعہ گوٚو۔ آو ہٮ۪م ژٕ وۄنۍ ژھانٛڈنہِ۔ بُرُش، منٛدچھان تہِ چھُکھ نہٕ بیٚیہِ وننس۔ کیٛاہ گوٚو؟ مےٚ ناے چھُنہٕ تران سمجھی، ژےٚ کیٛازِ چھی میٲنۍ یِمے مرژٕوانٛگن ہی لگان؟ اہنہِ اگر ژےٚ انسان یورٕ سیوٚد چھُے ونان، ژٕ کیٛازِ چھکھ اورٕ آسان بٔلۍ ناحقہٕ پاکس پٮ۪ٹھ دزان؟ خٲر چھا؟ اہنہِ اگر کینٛہہ دٔلیٖلہ چھے، ون تیٚلہِ، ون بیٚیہِ۔ عیٖدن پٮ۪ٹھ چھکھ نِوان پلو تہِ چھکھ انان، پونٛسہٕ تہِ چھکھ نِوان یِمن عیٖدن پٮ۪ٹھ، پھِمہِ سامان تہِ چھکھ انان۔ لٲش چھتھ آسان عیٖذ دۄہ بنٲومٕژ اتھ پننِس پانس۔ بُتھِ چھُتھ آسان تِژھٕ کرٛیمہٕ مٔتھِتھ۔ بہٕ چھُس منٛدچھان ییٚلہِ سون کانٛہہ رِشتہٕ دار چھُ یِوان۔ وۄنۍ اوس چانٮ۪ن رِشتہٕ دارن ہُنٛد سہلٕے، وۄنۍ چھِ مےٚ رِشتہٕ دار ہورٕ یورٕ۔ تِم ییٚلہِ یور چھِ یِوان، بہٕ کیٛاہ چھُس منٛدچھان، تِم چھِ دَپان، یِہوٚے چھِ أمِس خانٛدارِنۍ، یہِ چھُ وُنہِ پھِم تہٕ میک اپ کران۔ کینٛہہ نہ بِنہِ، کینٛہہ نہ بِنہِ، أتھۍ پٮ۪ٹھ چھُکھ ژٕ آسان دزان یوٗت کٔرِتھ تہِ۔ اہن، کرٕ نہ۔ نہ، مےٚ کیٛاہ چھُ؟ بے راتٕے چھَس أمِس سلیٖمَس کُن اگر وٕچھکھ، یہِ چھُ باسان ہوٗر، ہوٗر چھُ باسان راتٕچ۔ خبر ژےٚ کیٛازِ چھُے میون یِوان أتھۍ؟ أمِس نۄشہِ کُن وٕچھہکھ، تٔمۍ کٕم کرٛیٖمہٕ چھِ آسان مٔتھمٕتۍ۔ اہن، پَتہٕ چھِ آسان ہۄش نۄشَن مان مان۔ اگر نۄش لَگہِ، اکھ چیٖز ہَشہِ گوٚژھ آسُن تٔتھۍ سۭتۍ لوٚگمُت سُہ چیٖز۔ اہن، یہِ چھُ آسان مان مان پَتہٕ۔ ژٕ چھُکھ دَپان زٲنِتھ یہِ چھُ لاگان ہنٛگتہٕ منٛگَے یِم پَلو تہٕ ہنٛگتہٕ منٛگَے کَران میک اپ۔ تو یہِ حظ چھُس أمِس نۄشہِ ہاوان، ہاوان چھُسَس بہٕ تہِ چھَسا راتٕچ کِنہٕ نہٕ۔ سُہ ہاو آسان کالہٕ تہِ پیٖرِو پیٖرِو کران شیٖشس بٕتھِ کنہِ، آسان اکہِ طرفہٕ تتھ بٕتھِس وٕچھان تہٕ بیٚیہِ طرفہٕ آسان کرٛیمہٕ متھان۔ اہن بہٕ متھٕ نہٕ؟